أسن أسرني رزي يمن مجلسهم هم أصلي إرفان أسن أس نسيب بحق الصواب الصلوات رات يتن مترو تتي بطل بوينكس كيه چيز شتيم يمو إنسانس يم إنسانس بركت ديوانش إنسان سن زندگي چه با بركت بناوان إمّا إنسان زندگي چه مبارك بناوان تمو چيزو مز چه گرنك چيز صداقت صداقت گو پزر يات جاي كس پزر وشك دبزي اوارش بركت يوان يات ماركتس مز پزر وشك دبزي ات ماركتس چه بركت يات گرس چه پزر وشك دبزي ات گرس چه بركت صداقت پزر يشو تمو چيزو مز گرنك چيز يم إنسان زندگي چه بركت يوان انسان سن زندگی چھ برکت دیوان حضرت ابراہیم علیہ الصلوۃ والسلام اس ہمیش خداوند کریم اس دعا کران واجعل لی لسان صدق فی الاخرین خدایا خدایا نے تھزی اخری دمستان پے زور اپ زور بنائی زن اپ زور بنائی زن لہذا بازار چھ سو چیزا اخ یس انسانس پرزنت اسلام پرزنت وقت تل فکر مومن کس گو نہ گو ثو وچ ام سندس ظاہر اس کن پوز چھسا مز کہ نہ عہدن مز چھا پوز کران کاربارس مز چھا پوز گھر پنہ چھا پزر چھسا مز کہ نہ فرماوان امیر المومنین علی ابن ابی طالب علیہ الصلاۃ والسلام ملاک الاسلام صدق اللسان اسلامک ملاک چھ پوز زیو پزر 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 چھ سہ چیز یس انسان سن زندگی مش برکت انان کن تہ حالت مس انسانس برکت بیے پزر چھ سہ اخ یونیورسل مسئلہ اخ اگر ہون تہ پوز ون نہ ہند کافر مشرک تہ پنس کارس مس پزر تھائے خدائی تمس تہ برکت خدائی مش طرف دری کنسی ہز کران خدائی اس مش زد کنسی ہون خدائی اس مش زدی کنسی مش طرف دری کنسی یس قانونی پروردگار اس تب عمل کر خدا کر سی واپس ریئیکٹ قانون خدا سن کر پزر بہ دمائے برکت توے سورہ مائدہ اکھ ہتھ کنوہم آیت خداوند کریم ارشاد فرما ہاذا یل پگہ لکھ تھوت پتن قبرو مزن پتہ وچھن نوئی عالما اخ اڈن وچھن تھزر اڈن وچھن بجر اڈن وچھن زمینس وچھ مت مل وچھ مت خداوند کریم دی آلو ہاذا یوم ينفق الصادقين ينفع الصادقين صدقهم آز دی پز پز زارن پزر پن نفع آز رڈن تم سود آز رڈن تم نفع کن کو رڈن نفع پنس پزرس پز زر لٹن پنس پزرس نفع نفع کیا چھک لهم جنات تجری من تحتها الانهار آز ینک جنت عطا کرن یا تل آسن انہار پکان نہر آسن یہ کیاز ملو یمن یم اس پز زیر پنی زندگی مز یم اس پزر بنومت پن زندگی ہن نصب العین تبا فرماوان رسالت امام حضرت محمد مصطفی صلی اللہ علیہ وآلہ وسلم ولا تنظروا الى قصرت صلاتهم مغسو لکن ہزن سیرن نمازن گچان کہاں چھا سیرن نماز پران یک بتا ایمان دار چھ ایمان جز وائیہ اوپن گیس دے بچھن ولا تنظروا الى كثره صلاتهم فرن نمازن كون گسن وچن ولا تنظروا الى كثره صومهم فرن روزن كون تے گسن گسن ولا كثره الحج حجن كون وزسن اگر وچن چی ایمان ساکن نہ ولا كن ينظر الى صدق الحديث واداء الامانه وش پوز کوتا ونان امانت دار کوتا اگر یم ز چیز چس تیل چھ مومن نہ تھز پانس بدل ناؤ سلی گرے ٹھنڈ مومن چھ اگر نہ پزر چھ اگر نہ امانت داری چھ پزر تو پوز اخشے برکت کے انان اکی زندگی مزن اکی رات سمجھو برکت کا چھ ونان برکت ہوئی سمجھو میرا تو پزر چھ سو گڑنک چیز یس انسان سن زندگی مز برکت انان چھ کھروار کھروار برکت گلب برکت اچھا دویم یا سیئے آیت اس قرآن مجید اس مز خدا وند کریم فرماوان یا ایو اللذین آمنوا اتقوا اللہ وکونوا مع الصادقین کھوچو خدا اس
بیٚیہِ روٗزِو پَزارٮ۪ن سۭتۍ, اَکھ روٗزِو پَزارٮ۪ن سۭتۍ, بیٚیہِ دِیِو پَزرَس ساتھ. اَبدَس مہٕ دِیِو ساتھ, اَبدَس مہٕ دِیِو سَپوٹ. اِمام علی نقی علیہ الصلوۃ والسلام کِس زَمانَس منٛز گوٚو اَکھ واقعہ, اَکھ ایٚکٕسٹرٛا آرڈِنری واقعہ. یہِ پیوٚو اَتھ پَزرَس پٮ۪ٹھ وَنُن, پَزرَس پٮ۪ٹھ. پَزَر, پَزَر چھُ اِنسان سٕنٛز زِندگی منٛز اَنان بَرکَت. اِمام علی نقی علیہ السلام زَمانَس منٛز درٛاے اَکھ خاتوٗنا اَکھ, کیٛاہ تھانۍ ٲس کَتہِ تَنہٕ پٮ۪ٹھ آمٕژ. تٔمۍ خاتوٗنہِ کوٚر دعوا, بہٕ چھَسو حضرتِ زینبِ کُبرا. انداز کٔرِو تُہۍ اَپُز. دعوا کوٚرُن, بہٕ چھَس حضرتِ زینب بِنتِ علی, علی علیہ الصلوۃ والسلام سٕنٛز کوٗر چھَس حضرتِ زینب. کَتہِ کربلا, کَتہِ اِمام علی نقی سُنٛد زمانہٕ, مَزوا کۭتیاہ ؤری چھِ یَتھ. اِمام علی نقی علیہ الصلوۃ والسلام چھُ اوٗٹھِم پُشتہٕ اِمام حُسین سٔتِم پُشتہٕ. اَتھ زمانَس منٛز اوس خلیٖفہٕ مُتَوَکِل, مُتَوَکِل عباسی, بَڑٕ ذٔلیٖل خلیٖفہٕ. أمِس نِش وٲژ شِش, دوٚپہَس لُکھ چھِ سٲری پَکان پَتہٕ پَتہٕ حضرتِ زینبَس پَتہٕ پَتہٕ, کۄس تام خاتوٗنا چھِ درٛامٕژ, سۄ چھِ وَنان بہٕ چھَس حضرتِ زینب. مُتَوَکِلَن اَننٲو یہِ پَنٕنِس دربارَس منٛز, ژٕ چھَکھٕ وَنان بہٕ چھَس زینب. أمِس پَتہٕ پَتہٕ چھِ شی زَبردست پٲٹھۍ یِم مُحِبانہِ اہلِ بیت ٲسۍ, چوٗنٛکہِ تۄہہِ چھو یہِ پانَس پاے. اوترٕ تہِ کوٚرُم عرض تُہٕنٛدِس خدمَتَس منٛز, پرٛٮ۪تھ زَمانَس منٛز ٲسۍ لوٗکَن ہٕنٛدۍ دِل اہلِ بیتَن سۭتۍ, پرٛٮ۪تھ زَمانَس منٛز ٲسۍ. وۄنۍ اوس نہٕ حٲکِم یَژھان کینٛہہ, نَتہٕ ٲسۍ پرٛٮ۪تھ زَمانَس منٛز لوٗکَن ہٕنٛدۍ دِل اہلِ بیتَن سۭتۍ, پرٛٮ۪تھ زَمانَس منٛز. اچھا, مُطٲبِق ییٚلہِ عباسَن کٔر یہِ کھڑا, دوٚپمَس ژٕ چھَکھٕ زینب؟ دوٚپمَس آ. دوٚپمَس تہٕ وٕنہِ چھَکھ ژٕ جوانٕے, اَسے بوٗز کربلا پَتہٕ آیَکھ ژٕ مارنہٕ یا ژٕ گُزریکھ. دوٚپنَس مےٚ چھِ پَنٕنۍ بٔڑِ بابَن رسوٗلِ خۄدا صلی اللہ علیہ وآلہ وسلمَن دُعا کوٚرمُت, پرٛٮ۪تھ ژَتجی ؤہرۍ اَتھ ژٕ جوان گژھان. شاید اوس أمۍ یہِ پانہٕ بَنومُت اَو مۄکھ کہِ مےٚ گٔژھۍ لُکھ پونٛسہٕ دِنۍ, اہلِ بیتَن ہٕنٛدِس ناوَس زینہِ ہے پونٛسہٕ اہلِ بیتَن. گۄڈٕ چھُ ژۄداہ شیٚتھ ؤری پٮ۪ٹھ وٕنیُک تانۍ چھِ اہلِ بیتہِ اطہارَن ہٕنٛدسٕے ناوَس پٮ۪ٹھ پونٛسہٕ آمٕتۍ لُکھ زینان. وۄنۍ چھِ اَکھ اَکہِ طٔریٖقہٕ, بیٛاکھ چھُ بیٚکہِ طٔریٖقہٕ, بہرحال بہٕ وَننہٕ یہِ. تہٕ یہِ چھُ تاریٖخَس منٛز وٕنیُک تانۍ گوٚمُت, یہِ چھُ پَکان یِتھَے پٲٹھۍ, پَکان یِتھَے پٲٹھۍ. اَڑیو وول اہلِ بیتَن ہُنٛد لِباس, تۄہہِ چھو پَے کۭتِہو کوٚر دعوا أسۍ چھِ, بہٕ چھُس بٔہِم اِمام, اِمام مہدی علیہ, کۭتِہو کوٚر دعوا وٕنیُک تانۍ کَتھٕے کَتھ چھا, تاکہِ أسۍ کَرو لُکَن ہُنٛد دِل پانَس کُن جَزٕم. اہلِ بیتہِ ہُنٛد ناو کوٚرُکھ استعمال لوٗکَن ہٕنٛدۍ دِل کٔرِتھ. بٔنی عباسیو کوٚر خۄجہِ پان تہِ یی, ییٚلہِ بٔنی اُمیَن نِش حکوٗمت ٲس, بٔنی عبٲسۍ درٛاے, دوٚپُکھ ہو اَسہِ کٔرِو حکوٗمت حوالہٕ, أسۍ کَرو پَگاہ اہلِ بیتَن حوالہٕ. بَس ترٛوو لُکو ووٹ, ووٹ مطلب گوٚو لُکو دیُت سَپوٹ بٔنی عباسیَن, دوٚپُس ٹھیٖک چھُ, ہے یِم چھِنا اہلِ بیتَن ہُنٛد. ہمیشہٕ یی گوٚمُت, کانٛہہ چھُ کَران سیاستہٕ خٲطرٕ دیٖن استعمال یا دیٖنی ٹٔرٕم کَران استعمال, اہلِ بیتَن ہُنٛد ناو کَران استعمال. یِم چیٖز چھِ پَکان روزان ژۄداہ شیٚتھ ؤری پٮ۪ٹھ. أمۍ خاتوٗنہِ کوٚر یی, أمۍ خاتوٗنہِ کیٛاہ کوٚر, أمۍ دوٚپ بہٕ چھَس زینب. وۄنۍ گوٚو مُتَوَکِل ییٚلہِ عباسی تہِ بِچار چارتہٕ, دوٚپُن ہے وۄنۍ مےٚ کَتہِ چھِ پَے یہِ چھا زینب نہ چھا زینب. اگر تَتھ زَمانَس پٮ۪ٹھ ڈی اٮ۪ن اے ٹٮ۪سٹ آسہِ ہا, پَتہٕ گژھِ ہے ڈی اٮ۪ن اے ٹٮ۪سٹ, نَنہِ ہے سیوٚد یہِ چھَنہٕ, یہِ چھَنہٕ خانوادَے رسول اللہ صلی اللہ علیہ وآلہ سٕنٛز تعلُق تھاوان کِہیٖنۍ. وۄنۍ کیٛاہ کوٚر مُتَوَکِل عباسیَن, دوٚپُن کٔرِو آلو حضرت اِمام علی نقی, اِمام ہادی علیہ السلامَس ؤنِو, دوٚپُس ییٚمِس دِ جواب, یہِ چھا وَنان بہٕ چھَس زینب. شہیٖد مُرتضیٰ مُطہری رحمتہ اللہ علیہ لیکھان اَتٮ۪ن, دَپان مُتَوَکِل عباسی گوٚو دو مِنَٹ کے لیے خۄش تہِ, وَلہٕ وۄنۍ گٔژھۍ نہٕ چھَلہٕ چھانٛگر اوٗرۍ. کیٛازِ یِمَن اوس خۄلفان باسان, یوٗتاہ اِمامَن عزت ہُران اوس, خلیٖفَن اوس پَنٕنہِ جایہِ خطرٕ باسان, دوٚپُن وَلہٕ وۄنۍ لُکھ لَگَن ییٚمسٕے سۭتۍ ہُمِس ترٛاوَن أتی. یہِ تہِ اوس اَکھ وجہ, بیٚیہِ تہِ آسَن خبر کۭتیٛاہ وجہ. بُلٲوٕکھ اِمام علی نقی علیہ السلامَن, دوٚپنَکھ مُتَوَکِل عباسی, دوٚپمَس نہ یہِ ہیٚکہِ نہٕ زینب ٲسِتھ, اگر یہِ دعوا کَران چھُس بہٕ چھُس زینب, رٮ۪وایت چھُ خۄد رسول اکرم صلی اللہ تعالیٰ علیہ وآلہ وسلم سٕنٛز کہِ سید سُنٛد اولاد رسول سُنٛد ماز چھُ جانورَن پٮ۪ٹھ حرام. اچھا, آ سۄمبرٲیِکھ لُکھ أکِس جایہِ, تھووُکھ سرٛون چاپ ہیوٗ, کَمٕے سرٛون کھوٚل چاپ, اَتھ منٛز أنِکھ سٕہہ. مُتَوَکِل عباسیَن کٔڑۍ پَنجرو منٛز سٕہہ, زٕ ژور پانٛژھ سٕہہ ترٲیِکھ اَتھ منٛز, دوٚپُکھ اگر یہِ دعوا کَران چھَکھ
بشس اولاد فاطمه الزهراء سلام الله عليها يمن سهل ما بسن فدرك علاقه دبنا اگر یہ ونان چھ یہ حدیث صحیح کس امام ہادی امام علی گڑ بسن یو ہے تم سے شاید متفق العباسی گو اکبر خوش کیا گو خوش خلافا ہو یوس ہمیش لکن نشن گس اہل بیت نوز بلا ایکسپوز گس ہے خلیفہ زمان یم تہ چھ ایسے ہی اہل یم تہ چھ شاید پاور خطری کران حکومت خطری کران والله وینکس نائن یم نہ چھن امام معصوم آسان یوس اس پنی جائے تو بسم اللہ گور بس امام علی نہ پئی مون متو کنا باس امام دوت مشن تھا ہارج ابا تجن تھول وت ات ہیر تر وت ات چاس مز بس بو بس امپت گسی کھاتون دی بون بس وت امام علی نقی علیہ السلام احمد یان صبح نظر تر تم ساری گے سر نگو امام اس پر کر اللہ تم ساری گئی سر نگو امام ہادی امام علی نقی علیہ الصلوۃ والسلام برونہ کئی مطلب ساری لکھ کر حلی سہ جکے امام علی نقی علیہ السلام سہ جکے امامس مطابق عباسی دب جلدی کھلو ہیر جلدی بولو ہیر یہ کھلو اور واپس لکن مز بڑی زیادہ جذب اہل بیتن ہند یل تم موجز وچھن وہ ون ایک ہوم اس ون اوکتم جس دالا اس کرن بچا زینا دوس والا واس تم دونے بوسا ونا اپز بچا اس نہ زینا بچا اس پھلن کبیلش کور اس چ گاری سختی می دو بت کر اہل بیت رو نا استماع نہ بت پر بت پکنا کار پانا مطلب بت پک اٹریک اس پیٹ مس اس پونس نہ سختی مطلب بت کر اہل بیت رو نا استماع پتہ فرمو امام علی نقی علیہ الصلوۃ والسلام الکذب ینقص الرزق یہ پزرس پہ ون پزر گڈنک چیز اس انسانس برکت دیوان رات میں برکت کیا گئی گڈنک چیز اس انسان سی زندگی مجھ برکت انا سو گو پزر پوز ون پزر امام علی نقی علیہ السلام فرمونس الکذب ینقص الرزق سکھ یسان اپز سات سچکہ سان اپز سر پنو رزق بڑاون نا القزب ینقص الرزق رزق چھ ناقص رزق چھ بڑان اپز وان سر سانی زندگی مس کوتا پزر چھ چھا وریا کم چھ بوان نا اچ اپز سر وریا کم چھ رشتن مس اچ اپز رشتن مس اچ اپز الیس رشت بڑاوان چھ یا رشت گنڈان چھ اپز سر چھ مجھ بلیا پس یا کانہ کام کران ابزس پہ بنیاد تراوان کانہ کام بڑاوان کانہ رشتہ کانہ دوستی ہند رشتہ بڑاوان اپز یت کارس یت کامہ اپز اس بنیاد سو کام چھ پھبان برکت چھ تک کامہ مز کہین توے پتہ ونان اڑ ازی دکاندار کامے چھ کام کتہ اس اپز ون کام کپر اس سانن مارکیٹن مز اپز سنس بازرس مز اپز سانن گھرن مز اپز سانن دفترن مز اپز خدای مجھ برکت تجمس تھود اس خدای کیا برکت تجمس تھود برکت تجمس تھود اس اپز ونا شیخ سعدی رحمت اللہ علیہ فرماوا کشت اول تیش کشت اول چون نہد معمار کج اگر گۄڈنِچ کٔنۍ کھِشت گٔے کٔنۍ کٕنہٕ کٔنۍ اگر کٕنہٕ کٔنۍ دٔسِل لایہِ حٔج کھِشتہِ اول چُن نہد معمار کج اگر کٕنہٕ کٔنۍ لاگہِ دٔسِل تا سُریا می روت دیوار کج اگر ہیوٚر آسمانس تانۍ تہِ کھسہِ دیوار ستارن تانۍ یہِ کیاہ آسہِ اتھ ژلہِ نہٕ حجر زٕہٕنۍ یتھ تہِ کارس بنیاد اپُز آسہِ تتھ چھُنہٕ حجر زٕہٕنۍ ژلان کارس سُہ چھُ حجر پنُن ٲخرس تانۍ دِوان ٲخرس تانۍ دِوان لِہذا گۄڈنیُک چیٖز یُس اِنسانس یہِ ہسا یہِ رِزقس کٔمی چھُ کران تہٕ برکت چھُ تھوٚد تُلان سُہ کیاہ گوٚو اپُز وَنہٕ بہٕ دوٚیِم چیٖز پٔرِو اکثر واتان دوٚیِم چیٖز یُس اِنسان سٕنٛز زندگی منٛز چھُ برکت اَنان گۄڈنیُک چیٖز اوس پَزان دوٚیِم چیٖز گوٚو صدقے سِری
صدقہٕ دیُن گژھِ ثواب، سُہ چھُ پَیی. بیٛاکھ گوٚو ژُر ژُر دِنۍ صدقہٕ، صرف پٲٹھۍ صدقہٕ دیُن. کانٛہہ غریٖب آسہِ سیٚدٕ پٲٹھۍ کَرٕنۍ أمۍ سٕنٛز نیٖڈ پوٗرٕ، أمِس گژھِ نہٕ پانَس تہِ پَے لَگٕنۍ کِہیٖنۍ نہ کہِ ٹاو ٹاو نہٕ ہُہ نہٕ یہِ نہٕ. دوٚیِم چیٖز یُس اِنسان زِندگی منٛز چھُ بوٗسٹ کَران برکَتَس، برکت اَنان برونٛہہ کُن، سُہ گوٚو ژوٗر ژوٗر پِلناوُن صدقہٕ. ہَمساے أسۍ چھِ، أمِس حظ چھِ کورِ خاندَر، أمِس حظ چھُ مَسلہٕ اَکھ، مہٕ کَرُن رسوا ژٕ یہِ، اَنہَن کَڑہَن لُکَن ہاوَکھ پَتہٕ نہٕ مےٚ یَپٲرۍ پَتہٕ وُچھ نہ درٛاو اَپٲرۍ دارِ کِنۍ پِلناوُن زَن أمِس تہِ گژھِ نہٕ پَے لَگٕنۍ مےٚ کٔمۍ دیُت یہِ، یہِ گوٚو صدقے سیٖری. فرماوان نہجُ البلاغَس منٛز مولا الموحدین قطب صالحین امیر علی ابن ابی صدقے سِریَس متعلق، دوٚیِم چیٖز یُس اِنسان سٕنٛز زندگی منٛز چھُ برقرار تھاوان، صدقے سِری ژوٗرِ ژوٗرِ صدقہٕ، ژوٗرِ ژوٗرِ صدقہٕ. امیر المومنین فرماوان اگر ژٕ یَژھان چھُکھ یُس ژٕ صدقہٕ دِوان چھُکھ، اگر ژٕ یَژھان چھُکھ اَتھ گوٚژھ پھل نیرُن اَصٕل، یہِ گوٚژھ فٲیدٕ دیُن اَصٕل، تیٚلہِ کَرٕ ترٛٮ۪ن چیٖزَن پٮ۪ٹھ عمل. صدقہٕ دِنَس منٛز، کٲنٛسہِ نیٖڈی تہٕ ضٔروٗرت منٛد اِنسانَس اَتھ روٚٹ کَرنَس منٛز کَرٕ ترٛٮ۪ن چیٖزَن پٮ۪ٹھ کیٛاہ عمل. کیٛاہ کیٛاہ؟ گۄڈنیُک چیٖز بے اِستِس غارِ حال تعظم، پَنٕنۍ کٲم یۄس ژٕ کَرَکھ یہِ زان لۄکٕٹ، خۄداے بَنایَس پانَے بٔڑ، ژےٚ چھی نہٕ پَنٕنۍ کٲم بٔڑ زانٕنۍ. مےٚ کٔر بَس، پَتہٕ گوٚو أنٛدرۍ کِنی خۄش، کٲمہ کٔر مےٚ نہ مولا فرماو یِمہٕ کَر. اگر ژٕ یَژھان چھُکھ کٲنٛسہِ اَتھ روٚٹ کَرُن، اگر ژٕ کٲنٛسہِ یَژھان چھُکھ مَدَد کَرُن، بے اِستِس غارِ حال تعظم، پَنٕنۍ کٲم زان لۄکٕٹ، ہُمِس لَگہِ سۄ پانَے بٔڑ. گۄڈنیُک چیٖز. دوٚیِم شرط بے اِستِقمامِ حال تظہر، پَنٕنۍ کٲم تھاو ژوٗرِ، پَنُن یُس ژےٚ اَتھ روٚٹ کوٚرُتھ کٲنٛسہِ صدقہٕ دیُتُتھ یہِ تھاو ژوٗرِ، مہٕ کَر ٹاو ٹاو. بے اِستِقمامِ حال تظہر، ژٕ تھاوَکھ ژوٗرِ سُہ کَرٮ۪س پانَے ظٲہِر. کٔژ گٔے؟ ترٛیِم بے تعجیٖلِ حال تحنو، بیٚیہِ کَر اَتھ اَتھ روٚٹ کَرنَس منٛز کَر جلدی کٲم، جلدی جلدی کَر، یہِ نہٕ کیٚنٛہہ مطلب سہلٕے چھُ پَتہٕ پہمَتھ پَگاہ کٔر پِٹھناوان پِٹھناوان پِٹھناو، یہِ گوٚو نہٕ صدقہٕ، یہِ گوٚو ظُلُم. لِہذا ترٛےٚ چیٖز، ییٚلہِ تہِ یَژھان چھُ کٲنٛسہِ اَتھ روٚٹ کَرُن، ییٚلہِ تہِ یَژھان چھُ کٲنٛسہِ معاونت کَرٕنۍ، ییٚلہِ یَژھان چھُ کٲنٛسہِ صدقہٕ دیُن، ترٛٮ۪ن چیٖزَن خیال. بے اِستِس غارِ حال تعظم، پَنٕنۍ کٲم زان لۄکٕٹ، دَپ مےٚ کوٚرُے نہٕ کیٚنٛہہ، ہُہ بَنایہِ پانَے بٔڑ. دوٚیِم بے اِستِقمامِ حال تظہر، پَنٕنۍ کٲم تھاو ژوٗرِ، تٔمِس لَگہِ پانَے سۄ ظٲہِر. ترٛیِم بے تعجیٖلِ حال تحنو، پَنٕنۍ کٲم کَر جلدی، ہُمِس لَگہِ سُہ میٖٹھ بَناوُن چانہِ خٲطرٕ، یی ژٕ جلدی کَرَکھ سُہ میٹھ رایہِ اَتھ کامہِ، سُہ میٹھ رایہِ اَتھ صدقَس. اچھا، ییٚمہِ وِزِ حضرت فاطمہ تہٕ زہرا سلام اللہ علیہ حظ حسنین بیمار گٔے، پَتہٕ تھوٚو تٔمۍ نیازٕ ترٛٮ۪ن دۄہَن روزان یِم روزان، تَتہِ اوس نہٕ کانٛہہ سی سی ٹی وی کیمرا لٲگِتھ، تَتہِ اوس نہٕ کانٛہہ تاریٖخ دان مورِخ لیکھنہٕ خٲطرٕ کِہیٖنۍ نہٕ، تِمو کٔر گَرِ أنٛدٕر کَنۍ سۄ کٲم. وۄنۍ ییٚلہِ گۄڈنِکۍ دۄہ روزدار روٗدۍ، حتا داے حضرت فِضا ہٮ۪تھ چھُ روزدار، سٲری گَرٕ بٲژ وۄنۍ چھِ کٔژ تام ژۄچے اَتٮ۪ن، اَکہِ دۄہ گوٚو ٹھُک ٹھُک، بہٕ کُس چھُکھ، بہٕ کُس چھُس یتیٖم، یتیٖم دِتُکھ أمۍ سٕے اِفطار، پانَس کھیوٚکھ نہٕ کِہیٖنۍ. اَتھ چھِ زٕ رٮ۪وایت، أڑۍ وَنان اَکے دۄہ آیہِ یِم ترٛےٚ، اَکے دۄہ آیہِ یتیٖم تہِ أسیٖر تہٕ مِسکیٖن تہِ، أڑۍ دۄہ وَنان ترٛٮ۪ن دۄہَن، اَکہِ دۄہ آو یتیٖم، بیٚکہِ دۄہ آو أسیٖر، بیٚکہِ دۄہ آو مِسکیٖن. پَتہٕ وَنو بہٕ اَکھ نۄقطہٕ اَتھ منٛز واگَس، آ یتیٖم، یِمو تُل یہِ اِفطار دِتُکھ تٔمۍسٕے، دٔیمہِ دۄہ روٗدۍ بیٚیہِ روزدار پھاکَے، ییٚلہِ اِفطار کَرُن چھُ تہٕ موقعے اِفطار گوٚو بیٚیہِ ٹھُک ٹھُک، کُس چھُ أسیٖر دیٖوَس، ترٛیٚیِمہِ دۄہ تہِ پھاکَے، ؤلہِ موقعے اِفطار ووت، کُس چھُکھ مِسکیٖن. چھا ٹھیٖک؟ یہِ کٲم بَنٲو یِمو لۄکٕٹۍ، دوٚپُکھ اَدٕ بَس سہلٕے چھُ، ترٛٮ۪ن دۄہَن روٗدۍ پھاکَے، کٕہٕنۍ مُشکِل چھُنہٕ، خۄدایَن بَنٲو یہِ بٔڑ پانَے. ترٛےٚ شرط چھِ، ژٕ بَناو پَنٕنۍ کٲم لۄکٕٹ، تٔمِس خۄدایَس تَگہِ کٲم پانَے بٔڑ بَناوٕنۍ. ژٕ تھاو پَنٕنۍ کٲم ژوٗرِ، یِمو تھٲو یہِ کٲم گَرَس اَنٛدَر ژوٗرِ، خۄدایَن کٔر یہِ ظٲہِر، تِتھ پٲٹھۍ
کر خداین ظاہر اردہ آیت کر خداین اچھ واقعہ پہ شان نزول یہ واقعہ سورہ انسان سورہ دہرچ اردہ آیت کر شانس مز نزل کیا فرم خداین ویت امون اللہ مسکین ویت امون تام اللہ حبی مسکین ویتیمن و اسیرا یہ میانس محبت مز مسکین دیوان یتیمن دیوان اسیرن کھاوان اچھا یہ مدینہ مدینک اوائل مکہ ما چھ مکہ سن یہ آیت نازل ہوئی اخ نقطہ اخ نقطہ مے ونتو ات کس اس اسیر جس اسیر کو میرے پر تاریخ اسیر شیوان تیم ویزی یمیز جنگ گسی جنگس دوران یل پتیم ان پت یل باند کرن اتن کس اس باند کور مت اسیر حضرت بہت اگر رسول اسلام کنسے اسیر کری ہاتھی جنگ بدر سے بینہ آوریا اسیر کرنا سو عباس یہ اس پیغمبر سے اس پتر ہو سو جو روٹک مر پتہ ہے پیغمبر سے اس خاک ہے رسول رحمت کری آئی ہے اچھ کس اس اسیر جا اخت تفسیر آشا دبان نا یہ نا اس یتیمی کا نا اس فقیری کا نا اس اسیری کا یم کم اس یم اس آمد حیرے ملائکہ انسان لباس لگت یمن او شوق اس تکمو چھوٹ حسنین شوق اس تکمو چھوٹ حسنین پت یلت حضرت فضا نیرہی نیبر حضرت فضا نیرہی نیبر پت حسنین ہم چھوٹ ترائے نیبر کن کامان نیبر کن ترائے اچھا اس ملائے گرد کرت یمن یہ چھوٹ حسنین ہم تھوڑ تلان پت اسی ملائے کنا شکریہ شکریہ کمس جناب علی مرتضیٰ سنز دائے جناب زہرا سنز کنیز شکریہ ت دتت اسی حسنین ہم چھوٹ اس بنو ام سن مکرم اس بنو صاحب وجی ام اس ہیت سن بنو صاحب عزت مر جناب فضا اس واپس ونان سب کتھا اس جناب فضا واپس ونان خدا اس کا کف پسند تم کر آیت نازل کیا گوڑی خدا نے فرمایا ویطعمون الطعام علی حبه مسکینا و یتیما و اسیرا انما نطعمکم لوجه الله لا نريد منكم جزاء ولا شکورا یا ملائکو اس سے دیوان خدا اس کی خاطر لوجه الله لا نريد منكم جزاء ولا شکورا اچھن تم شکریہ وکریا ضرورت کی ہے نہیں لے بیچو اچھن ضرورت لوجه الله خدا اس کی خاطر یمو تھو یو اس مو اثرت کر مسکینس غریبس اسیرس یمو تھو یو چوری خدا ان تھو لو یہ خدا ان پون قران اس مس یمو تھو پنن کام لکٹ خدا ان ہر رو یہ گو لہذا یست کام لکٹ یہ کرن خدا ش پان ایت گا سا ہرا وین یست کام اسا پچ منٹ کر میں عرض اخ نفر او حضرت امام حسین علیہ السلام مولا غریب چوس مسکین چم نکین مولا درس دروازہ نیا بر روز مزبق تھون کرپ یلے اپر کڑ مولا علی علیہ السلام چور ساس دینار تل نینس اپری چور دینار بڑ اماؤنٹ چور ساس دینار چوتا بڑ اماؤنٹ یت مزن اخ مکان پہردہ زمانہ مز بنی ہے ازک 15 لاکھ روپیہ معمولی مکان پہر پت فرموس امام حسین علیہ السلام انی معذرت الیکا مدیز معافی شی واری کام ہم اس پھٹ اش مولا یہ کام چیز کر صدقہ سری دنس مز چور چور صدقہ دنس مز تاوق چور صدقہ ث بنا پن لکٹ خدا بنا بڑ ثاوق پن چور خدا کر ظاہر ثک صدقس مز جلدی تعجیل خدا بنا میوٹ یہ چانے خاطر یہ صدقہ سری اچھا روایت اخ لچمز یہ فرمایا رسالت امام صلی اللہ تعالی علیہ وآلہ وسلم ان الصدقۃ السر فی التطوع تفضل اعلانیۃ بالسبعین ضعفا اگر کا چور چور صدقہ دینا نا یوسف ننیوان یہ صدقہ دینا بالسبعین ضعفا چور چور جو تم صدقہ چھو ننیوان دن کھت ستت گنا اجر تھاو ستت گنا اجر تھاو سے 10 روپیہ 10 روپیہ صدقہ یہ دی روپیہ ہن ثواب
نسا مےٚ دِتنوات ژوٗرِ ژوٗرِ رۄپَے، مےٚ لٔج أمِس رَٹَن وٲلۍسٕے پاے، مےٚ لٔج أمِس دِنہٕ وٲلۍسٕے پاے، مےٚ لٔج بیٚیہِ کٲنٛسہِ پاے، أمۍ مطلب ووت ژٕ رۄپَے کینٛہہ، ژےٚ کوٚت دیُت؟ سَتَتھ رۄپیہِ، سَتَتھ رۄپیہِ سال کَتھا چھَن. لِہٰذا ییٚلہِ تہِ یُس تہِ صدقے کٔژ چیٖز چھِ اِنسانَس زِندگی منٛز برکت اَنان، گۄڈنیُک کیٛاہ ووٚن مےٚ، دوٚیِم صرف پٲٹھۍ صدقہٕ دیُن، صرف پٲٹھۍ صدقہٕ دیُن. اچھا، صدقَس منٛز چھِ اَکھ غلط فہمی اَسہِ، یہِ چھُ مےٚ تھوٚمُت لیکھِتھ، صدقہٕ گوٚو نہٕ پونٛسَے یوت کینٛہہ، وَلہٕ بہٕ دِمَے صدقہٕ پونٛسَے یوت، چٲنۍ کَتھ تہِ چھِ کُنہِ ساتہٕ صدقہٕ، چٲنۍ کَتھ تہِ چھِ صدقہٕ، چون پونٛسہٕ دیُن چھُ صدقہٕ، چٲنۍ کَتھ کَرٕنۍ چھِ کُنہِ جایہِ صدقہٕ، چون کٲنٛسہِ اَتھٕ روٚٹ کَرُن چھُ صدقہٕ. صدقہٕ چھُنہٕ پونٛسَے یوتَن کِہیٖنۍ، صدقہٕ چھُنہٕ پونٛسَے یوتَن کِہیٖنۍ. بہٕ وَنہٕ تۄہہِ، فرماوان اِمام جعفر صادق علیہ السلام، من سآفی حاجتِ أخیہ المسلم، اگر کٲنٛسہِ کوٗشِش کٔر پنٛنِس مُسلمان بٲیِس گژھِ یہِ کھُرا چھُس بِچٲرِس آمُت، یہِ کھُر مٕژراوَس بہٕ، کھُرۍ چھِنا واریاہ، پونٛسَے یوت کُنہِ ساتہٕ چھَنہٕ کٲنٛسہِ نَفرَس پونٛسہٕ چھَنہٕ ضوٚرتھٕے، تٔمِس چھِ چٲنۍ کَتھ ضروٗرت، کُنہِ ساتہٕ چھَنہٕ کٲنٛسہِ پونٛسَے ضروٗرت، مگر نَفرا چھُ پوٚرمُت لیوٗکھمُت گامَس منٛز، یہِ کٔڑِن صدقہٕ، اَتھ پَرنَس کٔڑِن صدقہٕ، دِیِن مُفتٕے ٹیوٗشَن ہُپٲرۍ یَپٲرۍ، دِیِن بَچَن مُفتٕے ٹیوٗشَن، یہِ گوٚو نہ صدقہٕ کِنہٕ گوٚو نہٕ صدقہٕ، صدقہٕ چھِ یُتُے یوت. اچھا، فرمون اِمام صادق علیہ الصلوۃ والسلام، من سآفی حاجتِ أخیہ المسلم، یُس تہِ کانٛہہ کٲم کَرِ پنٛنِس مُسلمان بٲے سٕنٛز حاجت روٲیی کَرنہٕ خٲطرٕ، تٔمۍ سُنٛد کھُر تہٕ شُرُک مٕژراونہٕ خٲطرٕ، کَتَبَ اللہُ عز و جل لہُ الف الف حسنہ، أمۍ اَکہِ کامہِ خٲطرٕ چھُ خۄداوندِ کٔریٖم ساس ساس درجہٕ أمِس لیکھان نامے اعمالَس منٛز. شاید کوٚر نہٕ اوترٕ یہِ واقع بیان، نہ کوٚرُم، مےٚ چھُنہٕ یاد کینٛہہ. اَکہِ دۄہ چھُ اِمام صادق بِہِتھ، أتھۍ منٛز آو نفرا اکھ، دوٚپنَس مولا بہٕ چھُس أکِس جایہِ گیٖر گوٚمُت، مےٚ ییٖتو بکار، مےٚ ووٚن نہ یہِ واقع تَتٮ۪ن. یوکُن اوس صفوان بِہِتھ، صف مےٚ چھُ یاد روزان ییٚتہِ کیاہ ووٚن، مےٚ دوٚپ ہُتہِ کیاہ ووٚن، کُنہِ ساتہٕ سُہ تھاوان لیکھِتھ. اَتٮ۪ن اوس بوٚڑ نفرا اکھ بِہِتھ، أمِس چھُ ناو صفوان، صفوانی جمال، یہِ اوس کوٗنٛٹن ہُنٛد بِزنِس کران، یہِ چھُ اِمام صادقَس لَرِ لوٚر بِہِتھ کَتھا کَتھا کَران اِمام سۭتۍ، بوٚڑ نَفر بِزنِس مین، بیٚیہِ أمِس اوس چَلنٕے اَتہِ. آو غریٖبا اَکھ، مولا بہٕ چھُس أکِس جایہِ گیٖر گوٚمُت، مےٚ ییٖتیٛاہ سۭتۍ تَتٮ۪ن. اِمام صادق علیہ السلامَن ہوو اِشارٕ أمِس کُن، صفوانَس کُن، صفوانا دوٚپ ییٚمِس گژھِ سۭتۍ، أمِس کیٛاہ بِچارَس پرٛابلِم چھِ، سۄ کَرِ تہِ پرٛابلِم دوٗر. صفوان درٛاو تہٕ گوٚو صفوان، وۄنۍ گوٚو تہٕ کینٛہہ کالا گُزریو، صفوان آو واپَس، دوٚپمَس مولا اَتھ حظ بٔلۍ زنٛگہٕ پھٕچَن، بَس کیٛازِ؟ تٔمِس بِچارَس گٔے سۄ کٲم پانَے، میٛانہِ سۭتۍ گوٚو نہٕ تٔمِس، سۄ گٔے کٲم پانَے تٔمِس، بٔلۍ کوٚر مےٚ دورٕ دورٕ ہُتہِ پٮ۪ٹھ ہور، ییٚتہِ پٮ۪ٹھ یور، ہورٕ آسہٕ واپَس، یورٕ گوٚژھ واپَس، پَتہٕ گٔے تٔمِس آٹومیٹِکلی پانَے. اِمام جعفر صادق علیہ الصلوۃ والسلام فرمونَس، نہ یِم وَن، تٔمِس گٔے کٲم پانَے، چٲنۍ یہِ دورٕ دورٕ کَرٕنۍ چھِ خانہ کعبَس أنٛدۍ طواف کَرنہٕ کھۄتہٕ بہتر. ییٚلہِ تہِ کانٛہہ پنٛنِس مومِن بٲے سٕنٛدِ ہیٚلپہٕ خٲطرٕ کانٛہہ تہِ ہیٚلٕپ ٲسۍتَن، ہَسپَتالَس منٛز چھِ چانہِ کَتھِ ہٕنٛز ضٔروٗرت، گژھُس سۭتۍ، دَفتَرَس منٛز چھُ جوٚت تاونَس لوٚگمُت، کَرُس ہیٚلٕپ، کَرُس ہیٚلٕپ. یِم أسۍ جوان بَناوان چھِنا پَتہٕ اٮ۪ن جی او وغیرہ، تِمَن کوٗتاہ اَجر آسہِ اَمہِ لِحاظہٕ اگر تِم خۄداے سٕنٛدِ خٲطرٕ کَرَن، کوٗتاہ اَجر آسہِ لُکَن ہٕنٛز نیٖڈ، لُکَن ہٕنٛز ہیٚلٕپ، لُکَن ہُنٛد سُہ شُرٕکۍ کھُرۍ تِمَن مٕژراوُن، اَتھ چھا کَم دَرجہِ چھا اَتھ؟ اَتھ چھِنہٕ کَم دَرجہِ چھِنہٕ اَتھ، کَم دَرجہِ چھِنہٕ اَتھ، واریاہ دَرجہِ چھِ اَتھ، واریاہ دَرجہِ. اچھا، وۄنۍ چھِ کیٚنٛہہ شرٲیِط، ییٚلہِ ژٕ صدقہٕ دِوان چھُکھ، بیٚیہِ گوٚو نہٕ صدقہٕ پونٛسَے یوتَن کینٛہہ، اگر کُنہِ جایہِ کانٛہہ نَفر فرماوان رِسالَت اِمام صلی اللہ علیہ وآلہ وسلم، من تبسم فی وجه اخیک لک صدقہ، ژےٚ آے پَنُن بوے بیوٗٹھٕے برونٛہہ کَنۍ، ژےٚ ترٛووُتھ تٔمِس کُن، بوے مطلب گوٚو مومِن بوے، ہمساے وَمساے دوس، ژےٚ ترٛووُتھ تبسُم تٔمِس بٕتھِس کُنہِ پٲٹھۍ، یہِ چھُ صدقہٕ. اَتھ تہِ چھُ سوال، پنٛنِس مومِن بٲے سٕنٛدِس بٕتھِس کُن وٕچھُن پَتہٕ ترٛاوُن اَسُن، یہِ کیٛاہ چھُ صدقہٕ؟ نہ پھوکھ نہٕ کھالُن تہٕ بہٕ ترٛکراوُن،
أمس كأس باسان أش مزج عزت يعني يوتا بو مود ثاو توت عزت يود باس بيملو تمان أتا رسول الله صلى الله عليه وآله وسلم أنا كنز بچس وشانا كن جاي جكا وسوس سلام وسوس كارا أسان وسوس بچس توس بچ كان أشبه مع السبيان يتوج أمزه مع السبيان كان أش أمزح حضرت رسول اکرم صلی اللہ علیہ وسلم بچن سے کران جوک گندان اوسک تن جو بچرا ٹون کرو سے کان اسیت پوٹ کان کڈو اس بڑن سن گسر گندان بچس رسول اکرم اسی کام کران اچھا فرمان رسول اکرم نبی رحمت صلی اللہ تعالی علیہ والہ وسلم تبسم فی وجه اخیک لك صدقہ پنس بس نس بوتس کن وچن تو اسن تراون یہ کیا چان قدر وَأْمُرْكَ بِالْمَعْرُوفَ نَحِيكَ عَنِ الْمُنْكَرْ لَكَ صَدْقَ كَنسِ نسيت كارن نيكي كن بلاون تو بدي نش رقاون يشو چاني خدر ترهم وَإِرْشَادُكَ الرَّجُلْ فِي أَرْضِ الزَّلَالِ لَكَ صَدْقَ كَهْ اگر آسِ وَاتِ دُلُمُتْ وَقِي آسِسْ نَبْبَائِ تَنِسْ وَاتْ خَاوَنِ يَتْ كَيَا چُ بَرْغَمْ كَا پَيْرْ غَسُن مےٚ پَزِ نہٕ ڈالُن ہُپٲرۍ چھُ گژھُن یا پٲرۍ چھُ گژھُن یہِ گوٚژھ صدقہٕ چاہے ظٲہری وَتھ آسٮ۪س ڈٔجمٕژ چاہے بِچٲرِس بٲتنی وَتھ آسٮ۪س ڈٔجمٕژ اگر کانٛہہ وَتہِ ڈوٚلمُت آسہِ پَتہٕ اوٚن یہِ واپَس تھوٚو بیٚیہِ أتھۍ ٹرٛیکَس پٮ۪ٹھ یہِ چھُ چانہِ خٲطرٕ صدقہٕ اَمہِ کھۄتہٕ اَمات دُکل حجر و شوق وَل عظیٖم اَنہِ طٔریٖق لَکہٕ صدقہ کُنہِ سڑکہِ پٮ۪ٹھ کہِ کٔنۍ تھوٚد تُلٕنۍ کٔنۍ یۄس منٛز باغ سڑکہِ یہِ تہِ چھُ صدقہٕ زِنۍ مۄنڈاوو سڑکہِ پٮ۪ٹھ تُل تھوٚد تھوٚد سایڈَس یہِ چھُ صدقہٕ ثواب چھُ پٔتھرٕ چھٔکرٲیِتھ ژےٚ چھی تُل نیت وۄنۍ اَسہِ دوٚپ نیاز گوٚو یِتُے لُکھ کھیٚو نیت یہِ چھُ نیاز تَتھ چھُنہٕ شک کٕہٕنۍ مگر کُنہِ دۄہ اگر گیٹہٕ نٮ۪بر درٛاکھ پَتہٕ چھُ نیٚبرٕ کَنۍ ڈرٛین گٔمٕژ مٔکٕر یہِ آمٕژ بٔرِتھ مےٚ پٕلاسٹِک کھَنجو سۭتۍ یِم أسۍ پٕلاسٹِک آب چٮ۪وان چھِ پرٛٮ۪تھ دۄہ یہِ آمٕژ بٔرِتھ یہِ ڈرٛین یِمو بٲتلو وٲتلو سۭتۍ پَتہٕ یہِ ڈرٛین کَرٕنۍ خۄداے سٕنٛدِ خٲطرٕ صاف یہِ تہِ چھُنہٕ صدقے یہِ کیٛاہ چھُ یہِ چھُنا نیازٕ کِنہٕ چھُنہٕ یِتُے یوت چھا نیاز سَڑک سٲری مومِن أسۍ چھِ کران کٲم گیٹن کٔر پَنٕنِس منٛز ٹھیٖک چھِ حظ پَتہٕ چھِ کٔنۍ حظ کھول گیٹ یہِ چھُ اکھ مین مین پویِنٛٹ اَفسوٗس چھُ بہٕ وَنہٕ اکھ کَتھا اَتٮ۪ن یہِ چھُ حقُ ناس سڑک چھےٚ راہہِ عام اَتھ بٕلاک کَرٕنۍ یہِ چھُ حقُ ناس یوٗت اَتٮ۪ن کٲنٛسہِ مُشکِل ییٖژاہ گٲڑۍ آیہِ پیوٚو أمِس گاڑِ وٲلِس یِتھ پٲٹھۍ نیرُن ہورٕ ٲس بیٛاکھ گوٚو ٹرٛیفِک جام کَمہِ سۭتۍ سڑکہِ سۭتۍ أمۍ کوٚر یِم پانٛژھ مِنَٹ گاڑِ وٲلِس اَمہِ کَنہِ سۭتۍ ژیر گٔے یِم پانٛژھ مِنَٹ چھِ کھٔتۍ أمِس حق بَگردَن تَتھ گژھِ پھٔجراوٕنۍ بَس زیادٕ چھُنہٕ یِتُے یہِ چھا کَم یہِ چھا کَم اگر ییٚتہِ پٔجراوُن اوس ییٚتہِ ہٮ۪کہٕ ہون پونٛسو سۭتۍ کانٛہہ رٲز کٔرِتھ تَتہِ چھِ نٮ۪ماز سۭتۍ رٲز کَرُن یِم زکات ہُمَس نہٕ ژےٚ دِتمٕتۍ چھی أسۍ چھِ تِم بَلاے أنٛدرٕ کَنۍ چھُ اَسہِ پَنُن ویسٹیج پَنُن ژھۄٹھ نیران سُہ چھُ ترٛاوان سڑکہِ پٮ۪ٹھ تِم بَلاے چھِ أسۍ مُسلمان چھِنہ أسۍ چھِ مومِن أسۍ چھِ تِم بَلاے پایپٕے لاگان سڑکہِ بہٕ کیٛاہ وَنہٕ میون گام چھُ أنٛدۍ ہٮ۪تھ أتھۍ پٮ۪ٹھٕے اگر خبر کیٛاہ تہِ آسہِ مےٚ وٕچھ نہٕ ییٚتہِ تُہنٛدِس گامَس منٛز کیٚنٛہہ مگر تَتہِ چھِ اَکھ عام طور سورُے آب پایپہٕ سڑکہِ پٮ۪ٹھ یہِ چھِ سیوٚد یہِ چھِ حقیٖقت اَکھ گژھِ نہٕ یہِ سڑک ختم تہٕ اَدٕ کیٛاہ گژھِ بہٕ چھُس نہ ذِمہٕ دار یہِ چھُنا حقُ ناس اگر مےٚ سڑک خراب کٔر تۄہہِ چھُنا مےٚ چھُ اَکہِ دۄہ یہِ حدیٖث پوٚرمُت اِنشاء اللہ تۄہہِ آسہِ زِ تۄہہِ تہِ آسہِ کٲنٛسہِ علما نِش بوٗزمُت پانٛژھ چیٖز صدقے جٲریہ یہِ چھُ برٛیکٹَس منٛز موضوٗع نٮ۪بر پانٛژھ چیٖز چھِ صدقے جٲریہ اَکھ گوٚو کُل روٗنُن ییٖتِس کالَس یہِ کُل زٔمیٖنَس منٛز چھُ وٮ۪ٹھان چھُ پوٹھان چھُ آکسیٖجَن چھُ دِوان کاربَن ڈاے آکسایڈ چٮ۪وان یہِ چھُ چانہِ خٲطرٕ صدقے جٲریہ سُہ موٗدُک تہِ یہِ کُل چھُ أتی اوترٕ گوٚژھ بہٕ پَنٕنۍ یِم دوس ہٮ۪تھ أکِس جایہِ نٔے نٔے چھِ بَسنہِ آمٕژ اَکھ نٔوٕے کالنی اَتھ چھےٚ تَتہِ چھِ مَکان وَکان بَنٲوِتھ کُل نہٕ اَکھ تہِ گَرمہٕ کرٛاے دوٚپُکھ کُلۍ روٗنۍزیو ییٚتہِ تَلہٕ سا اَکھ اِنِشیٹِوا تُلِو پرٛٮ۪تھ اِنسانَس روٗنِو پنٛنہِ پنٛنہِ گَرِ نیٚبٕرۍ کِنۍ دَہ دَہ کُلۍ پانٛژھ پانٛژھ کُلۍ کُل روٗنُن چھا کَم ثواب کُل روٗنُن چھا کَم ثواب بَس ییٖژ گَرمہٕ کرٛاے آسہِ ہو ییٚتہِ اگر تۄہہِ کُلۍ آسنو روٗنۍمٕتۍ اَکھ آسو ہوا فرٛٮ۪ش بیٚیہِ آسہِ ہو شِہجار خۄدایَن دیُتمُت اَسہِ مہ اوکُن أسۍ چھِ سٮ۪کھ سیٖمَٹھ سیرِ کھالان لَدان تَتھ وَنان چھُنہ شیخ العالم کَتھِ لَدان چھُکھ دیوار لَدان چھُکھ ہَوَس آسمانَس مگر یُس کُل خۄدا دیُتمُت سُہ نہٕ أسۍ روٗنان کینٛہہ
گۄڈنیُک چیٖز یُس صدقہ جٲریہ چھُ سانہِ خٲطرٕ سُہ گوٚو کُل رونُن. ییٖتِس کالَس یہِ کُل اِستاد چھُ یِمو پرانیو بونہِ رونہِ منٛز چھےٚ نہ تِم آسان أکِس قبرن منٛز بِچارٕ شٔنگِتھ، یِم بونہِ یوٗتاہ شہجار دِوان چھِ تِمن مٔمتٮ۪ن یِم قبرن منٛز شٔنگِتھ چھِ تِمن آسہِ وٕنکیٚس تمیُک شہجار تور، اَمِکۍ ثواب چھُنہٕ کٕہٕنۍ تہِ شک، کٕہٕنۍ تہِ شک چھُنہٕ اَتھ، تِمن آسہِ اَمِکۍ ثواب تور واتان. بہٕ کُل رُنن وول، یہِ صدقہ جٲریہ. دوٚیِم گوٚو سڑک بَناون وول یا سڑکہِ زٔمیٖن تراوَن وول، نہ اورکُے ترایہِ سڑکہِ بَنُن، اورُک نہٕ کیٚنٛہہ، یورکُے ترایہِ اوکُن. یُس سڑکہِ یورکُے ترایہِ اوکُن، پَتہٕ ییٖتِس کالَس سڑک پَکان چھےٚ، اَمِکۍ ثواب چھِ برابر أمِس قبرِ منٛز تہِ واتان روزان. ترٛیِم گوٚو کٔدٕل بَناون وول یا نٲلۍ پازن وول. ییٖژاہ یہِ نٲل یہِ ڈرٛین یَپٲرۍ یَپٲرۍ پَکہِ، ییٖتیٛاہ لُکھ اَتھ پٮ۪ٹھ فٲیدٕ تُلَن تہٕ یوٗز کَرَن یہِ ڈرٛین، تیٖتۍ سوال چھِ أمِس قبرِ منٛز تہِ واتان روزان. ژوٗرِم گوٚو کِتاب لیکھَن وول، یِم تہِ أسۍ وَنان چھِ نیٚبرٕ پٮ۪ٹھ، یہِ چھُنہ کٲنٛسہِ کِتابہِ منٛز لیوٚکھمُت گۄڈٕ، یہِ چھُنہ وَننہٕ یِوان ییٚتٮ۪ن. ییٖتِس کالَس یہِ کِتاب چھےٚ، لُکھ چھِ اَمہِ کِتابہِ پٮ۪ٹھ اِستِفادٕ کَران، اَکھ کِتاب اِستعمال کَران، اَمِکۍ ثواب چھِ تٔمِس تہِ قبرِ منٛز روزان. پوٗنٛژِم تہٕ ٲخری گوٚو پانَس پَتہٕ اولادِ صالح ترٛاوَن وول. پانَس پَتہٕ یہِ یِتھ پٲٹھۍ یوٗتاہ اَصٕل اولاد یہِ پانَس پَتہٕ کُن ترٛایہِ، یُس سُہ نیک کامہِ کَرِ، لُکَن یوٗتاہ بَکار یی، تَمیُک صدقہ جٲریہ چھِ أمِس مٲلِس تہِ روزان. تَران گٔے تِم پانٛژھ چیٖز. گوٚو گۄڈنیُک چیٖز صدقہٕ دِنہٕ خٲطرٕ، اچھا، فرماوان رسول اکرم صلی اللہ علیہ وسلم، اَسُن ترٛاوُن پَنٕنِس مومِن بٲے سٕنٛدِس بٕتھِس کُن، یہِ چھُ صدقہٕ. دوٚیِم کیاہ ووٚن مےٚ؟ نصیحت کَرٕنۍ، اَمر بِل معروٗف نہ اَنِل مُنکر، یہِ کیاہ چھُ؟ صدقہٕ. ترٛیِم، کُنہِ رٲے مٔتِس وَتھ ہاوُن، کیاہ چھُ؟ صدقہٕ. ژوٗرِم، سڑکہِ پٮ۪ٹھ کٔنۍ یا مونٛڈ تھوٚد تُلُن چھُ صدقہٕ. اَمہِ کھۄتہٕ چھُ اکھ صدقہٕ اکھ، أسۍ زیو نہٕ مگر اَتھ پٮ۪ٹھ کینٛہہ، یہِ چھُ حدیٖث، اوترٕ پٮ۪ٹھ مےٚ کَتٮ۪ن تہِ بَنٲو اَصٕل بَڑِ. اِمام جعفر صادق علیہ السلام فرمان، بہٕ وَنو بیٛاکھ صدقہٕ اَکھ، سُہ صدقہ، یہِ چھُ صدقہ سِریَن منٛز تہِ یِوان، صدقہ ظٲہرِیَن منٛز تہِ یِوان. یُس صدقہ سِری ژٕ دِکھ، تَتھ چھُ بَرکَت. اَکھ صدقہ گوٚو یہِ، اِسماعیل اَسَم مِن غیر تَزجُرٕن صدقتُن حنی آ، زوٚر کانٛہہ آسان زوٚر یُس نہٕ بوزان آسہِ کَنُن، زوٚر بوزناوُن کَتھ. اگر زوٚر آسہِ کُنہِ جایہِ، تٔمِس چھُ کانٛہہ اِنسان بوزناوان، ہے یِتھ پٲٹھۍ وَنے مےٚ یہِ ووٚن صُبحس، بہٕ ہا کیٛاہ ووٚنُن. پَتہٕ کانٛہہ آسان تیُتھ چالاک اِنسان، تٔمِس تَگان اِشارو سۭتۍ کانٛہہ کَتھ ہاوٕنۍ تٔمِس یِتھ پٲٹھۍ، دوٚپ اچھا گوٚو یہِ چھِ دٔلیٖل. زوٚر بوزناوُن کَتھ مگر شورٕ گورٕ روٚستُے، کانٛہہ چھُ ہوٚٹ کھالان یوٗرۍ، نہ شورٕ وورٕ روٚستُے کانٛہہ زوٚر کَتھ بوزناوُن، صدقتُن حنی آ، یہِ چھُ بوٚڑ تہٕ میوٗٹھ صدقہٕ، تہٕ ثواب. ثواب گوٚو، ثواب چھِ پٔتھرٕ، ثواب چھِ پٔتھرٕ. زٕ چیٖز ؤنۍ مےٚ، تِم زٕ چیٖز یِم اِنسان سٕنٛز زِندگی منٛز چھِ بَرکَت اَنان، سۄلہٕ بہٕ سۄلہٕ بَرکَت. گۄڈنیُک پَزَر، پوٚز وَنُن، کارَن منٛز پوٚز تھاوُن، رِشتَن منٛز پوٚز تھاوُن. دوٚیِم، ژوٗرِ پٲٹھۍ صدقہٕ دیُن. صدقہٕ چھُنہٕ پونٛسَے یوت کینٛہہ، یہِ ووٚن مےٚ، پَتھ کُنہِ قٕسمُک صدقہٕ ژوٗرِ ژوٗرِ دیُن. یِم چھِ تِم زٕ چیٖز یِم اِنسانَس بَرکَت دِوان. مجلِسِ اِمام حُسین علیہ صلاتُ وَسلام چھِ بَذاتہِ خۄد بَرکَت. مےٚ ووٚن راتھ، ذِکرِ حُسین چھُ بَرکَت، ذِکرِ عبا عبداللہ چھُ بَرکَت اِنسان سٕنٛدِ خٲطرٕ اَنان، بٔڑ بَرکَت، واریاہ بٔڑ بَرکَت. اگر سَمجھُن آسہِ یہِ کۭژاہ بٔڑ بَرکَت چھےٚ، نیٖرِو گٔژھِو اَربعیٖنَس پٮ۪ٹھ کَربَلا، پَتہٕ تٔرِو فِکرِ یہِ کۭژاہ بٔڑ بَرکَت چھِ. اوترٕ موٗدۍ ترٛیش دارِ بٔتھِ سعوٗدی عربہٕ تِم، ترٛیشی بَنے یَتھ آنٛگَت ختم، أکے پھِر دوستو بَنیو ختم اَنٛد ہٮ۪تھ، گَرمہٕ کرٛاے تَسا ہُتہِ ٲسِن کٲنٛسہِ کوٚنٛڈ کھۄرَس. بَرکَت، بَرکَت، یہِ ہیٚکہِ نہٕ اِنسان ظٲہری کَتھو سَمجھِتھ یہِ بَرکَت کیٚنٛہہ، یہِ چھُ فقط سیدُ شُہدا دِوان یہِ بَرکَت، فقط سیدُ شُہدا. اِمام حُسین علیہ صلاتُ وَسلام چھُس بَرکَت، بَرکَت ہدی کَران. تَوَے چھِ أسۍ یِوان گَرو منٛز چھُنہٕ قرار لَگان، پَتہٕ چھِ واتان اِمام حُسینَس منٛز. آز چھُ نٔیِم شَب، یہِ چھُ مخصوٗص تٔمۍ سٕنٛدِ خٲطرٕ نٔیِم شَب، یُس چھُ جِگر دِلُک مٮ۪وٕ اِمام حُسینَس. یہِ کُس علی اکبر علیہ صلاتُ وَسلام چھُ، أمِس وَنان
یہ اس شبہ پیمبر خلقن خلقن رعین خلقن یعنی خلق ام سند اس اخلاق اس پیغمبر صاحب خلقن خلقن بوت اس تم سی ہو خلق ام سند اس تھی رعین وچنس مز تو اس تھی خلق تو اس رسول اللہ صلی اللہ علیہ وسلم خلق تو اس تم سی ہو رعی تو اس تم سی ہو یہ مو صحابیو پنو بت اس وچمت رسول اللہ صلی اللہ علیہ وآلہ وسلم تم اگر کن سات یہ نا مدینہ پتہ اس تم اچانک پیوان نظر علی اکبر اس کو تم اس دبان خدایا یہ کیا یہ شا رسول خدا قبر نبر درامت بیئی یہ شا رسول خدا واپس زندہ گومت بیئی اگر کہ کن سات اس دور مسلمان یمن پہ شام پہ یا بی کن واتان اس مدینہ پتہ اس امام حسین علیہ الصلاۃ والسلام سندس گھرس نبر کن جمع گسان دپان اس یا حسین اک لٹ ہاو روی علی اکبر احسن ہے رو رسول خدا اک لٹ ہاو روی علی اکبر احسن ہے رو رسول خدا و اگر کہ یہ ہے یم رسول سن کت بوزمت اس رسول سند کت بوزمت رسول خطبہ سن بوزمت اگر سہ یہ مذبح گھر دیوار گیل یا پردہ آسے اپار کر ہے حضرت علی اکبر کت یپار بوزے یہ دپان اپار کت کر رسول اللہ توے مکاتر المزن یہ درج ابی مخلف تو لوکھمت شیخ صدوقن تو لوکھمت کہ یمہ وز کن سات اس حضرت امام حسین علیہ الصلاۃ والسلام تھود وتھان دپان علی اکبرس اکبر ث وت تھود ث پک یاپر قرآن مے بوزنو قرآن دپان اسس بابا کیاز بہ کیاز پر چانہ خطر قرآن دپان اس میانہ گوبر مش لول سلام بڑ بابس چون اک اک کت بڑ بابس چون پکن بڑ بابس چون بہن بڑ بابس یہ اس وجہ روز عاشورا سید الشہداء علیہ الصلاۃ والسلام ونان صبح عاشور علی اکبرس اکبر ثی پر بانگ ثی پر اذان علی اکبرن پر بانگ علی اکبرن پر بانگ یہ بانگ روز کربل کس کونس کونس تمام بی بدرائی نبر دپان وا اکبر ون بوزو نو یہ بانگ ون گس اس بانگ نصیبس گویا در عالم مکاشفہ یہ بانگ روز مدینہ تک درائی علی اکبرن بیمار بین تک درائی علی اکبرن بیمار بین یہ درائی اکسی اکسی گرس چھپر سانت ونان تہ ما وچون میون بوئے اکبر سہ اس ونی بانگ پران سہ اس ونی اذان دیوان روز عاشورا ووت حضرت علی اکبر آ پنس بابا نشن بابا مے دی اجازت بہ نیر میدان کربلا کن ون زر چن مظلومی امام حسین کیا ونس اکبر گوبر تے چی منگن ترین ہستین اجازت گوڈنک اجازت منگس پن پخ دے دی حضرت زینبس میانے اکبر گوبر چھ میون گوبر مگر چوسی نہ کہ ونان ابن حسین سیاسی سوری ونان ابن زینب تو جناب زینب ان رچمت تو جناب زینب ان رچمت تو جناب زینب ان گوبر علی اکبر دراو ووت پاک دید نیشن جناب زینب زینب میانی پاک دید می دی اجازت بنیر میدان کن ام پتا پن دیدی امی لیلہ ہستیم دیکو نس رخصا ام پتا بیماری کربلا بیماری کربلا چر گشس پیومن گش گومت بیمار کربلاس علی اکبر آس کھرو ترکوز استاد جی جی علی اکبر اوش وسان یہ اوش پیو بیمار کربلاس دن کھرن پہ بیمار کربلا گو شار دبنس میان بائی میون مردان کیا خبرات چھے دبنس میان بائی میون میون سون باب جناب حسین رود و تنہا امس رود نو کہیں آور امس رود نا یاور حمید بن مسلم کران روایت مے دس اکس خیمس کن نظر ات وچن خیمک پردہ خیم برک پرد تھود وتھان واپس پیوان پتھر گویا کس تان اس حوان نیر زن تمس اجازت دیوار کے یہ کس یہ اس علی اکبر اگر کس ماج نیر اک دو خطر اولاد اوری یہ موج چھا دروارس پر آسان وین دیوان
دپان مے آسہ اولاد پکان تی کس کالس ماں امس ماج آرام یوان امس ماج نے قرار لگان یہ موج نے امس گوبر سند ورائے تریش چوان یہ موج نے امس گوبر سند ورائے بت کھوان مگر امان از دل حضرت لیلا امان از دل حضرت ام لیلا امس چپائی علی اکبر درام یہ یم میں ونی واپس امان ام سن دل نشن حضرت علی اکبر گو روان یعنی روان گو رخصت کرن پنس بابس پت پت گئے سبا پکنچ پت پھول ات وچن بڈ مول امام حسین پت پت بڈ مول امام حسین پت پت علی اکبر پھول واپس دبرس بابا مے کیاز دہ پت پت ژے رخصت کرتا مے کیاز دہ پت پت دبرس گوبرا ژے کان علی اکبر پانس ٲسی ژٕ زان پتر دہ کٕژا سنگین چھے پتر دہ کیا نسترا چھ لگان جگرس ژٕ ما چھک صاحب اولاد ژٕ ما چھک صاحب اولاد حضرت علی اکبر درو جنگ کوڑ حضرت علی اکبرن کوفی چھ اتکے استاد یمو ون دبک شاید چھ علی مرتضیٰ زندہ گومت علی مرتضیٰ چھ ذوالفقار وایان اسنائی جنگ آو علی اکبر واپس ونان چھ پنس بابس بابا ایتینی میں مائی سبیل مے جا اک تریشدان چڑنم جگر تشنگی ژٹن لونج مگر تمس مول سند خط سٹھا سختر یمس گوبر یہ بروہ کن دس بابا مے تریش امس مولس اچ دن خطر تریش خدایا واسطہ چی حضرت علی اکبر خدایا وسیلہ امام حسین مظلومی یم بے اولاد اولاد خطر سری گردان التماس چیتن کران خداوند اولاد صالح کرتا عطا یم بیمار ونکنس یسان اس یہن امام بارگاہ مگر گرن مز بیمار چ کدان خدایا واسطہ شی علی اکبر شفا کرتا عطا پنی دوا کر زت عطا حضرت علی اکبر دبان سمیانی باب بگیا میش تریش در جگر چٹمت امام حسین کیا سونا اکبر ول ان پنی زبان ول ان پنن زبان ترا میس دہانس علی اکبر ان پن زبان ترون امام حسین دہانس من دپنس بابا چون دہان زیادہ خوش میان گوبر نیر وکری رسول خدا سیرا علی اکبر درو رجز پران پران درو اک ظلم ام کت پوٹ نور دل مبارک زینب کبرا حواس کن تیر تار ام لگو شمشیر علی اکبر سندس فلک جبینس دبان ہو ویسرم علی اکبر مگر ام ترائی پنی نریز پنی سرہوارس گریس ترائیم گرد نماز دیوان چون ویس پنی کی ہن وسان وسان گری ویسران دن آلو پنیس بابس میانی بابا میانی اسنے اکری سلام امام حسین دراؤ یا زینب مجن زل جنہ یا زینب مجن زل جنا بوشن میون اکبر کا چپی امت دبان دراو پتر مول امام حسین دراو علی اکبر اس خارنی دبان اس گوبرا میوان کا چھے لار تر امت میچی اچھل گاش سور امت میچی اچھل گاش سور امت میچی کمرس کھم گو امت میچی نا اتیوان کا چھپی امت علی اکبر بروح کلی پی امت خونس مز ایران میدان کربلا سنس پنن کھور تچھان امام حسین اونس بروہ کن خون کورنس صاف خون کورنس صاف امی جگر مز کورنس کان تیر نیبر خدایا یہ آسمان کیا چھو چھلی چھلی پیوان کس پاڑن چھو امام حسین علی اکبر سن جگر مز یہ کان نیبر کنان